أسۍ حظ بَسان وَردَلہِ اولڈٕ وَردَل چھِ حظ اَستانَس نِش نستی محلَس سۭتۍ چھِ حظ لۄکُٹ محلہٕ شیخ محلہٕ حظ سواد حظ حظ آسہٕ روتلہِ کہِ نارٕ برٛیٚہہ گٔے نیٚبٕرۍ کِنۍ ییٚتہِ حظ اَسہِ ٹاس اَکھ گوٚو یہِ بال پیٚیہِ بۄن بۄن کَنۍ چھِ فیٖزَر حظ فیٖزرَس پٮ۪ٹھ اوس ترٛپال ترٛوومُت کہِ فیٖزرَس لوٚگ نار اَتہِ پٮ۪ٹھ ؤژھ بال بۄن ٹرٛانَسفارَم چھِ لٲگِتھ حظ 5 کِلو واٹ یہِ آیہِ اوٚتَن تہٕ لوٚگ اَتھٮ۪ن حظ نار ییٖتِس کالَس آیہِ بیٛاکھ بال حظ محمد الطاف شیخ چھِ یہِ آیہِ أہٕنٛدِس کوٗنَس 3 پۄہرَس تَتٮ۪ن اوس ترٛپال لٲگِتھ ترٛپال أنٛدرِ حظ کٔر اَمہِ کَرِ پٮ۪ٹھ آیہِ یہِ واپَس یہِ پیٚیہِ پَتھر حظ 7 فٕٹ حظ ٲس رٮ۪تھ تھوٚد یوٗت گوٚو کہِ اَسہِ چھِ خبر کہِ سورُے محلَس چھِ دَزان حظ بہٕ حظ درٛاس نٮ۪بَر نٮ۪برٕ کَنۍ چھُس بہٕ گۄڈٕ کَران حظ نار ژھٮ۪تہٕ کوٚر اَسہِ بٲژو دۄہ نار ژھٮ۪تہٕ تَمہِ پَتہٕ درٛایہِ أسۍ دَرواز نٮ۪بَر کَران چھِ مےٚ بیٛاکھ بال تہِ ژھٮ۪تہٕ یہِ نہٕ حظ چھُنہٕ اَسہِ سَمٕجھ یِوان کہِ یِم کٕم چھِ یہِ نار دِوان یِم چھِ وٕنکیٚنَس ہر کُنہِ جایہِ چھِ نار پَتہٕ چھِ وَنان یہِ حظ گوٚو پاورٕ سۭتۍ مگر پاورٕ سۭتۍ چھُ اَتھ چھُ برابر حظ مُشُک وۄتھان رَبَر مُشُک گوٚو یہِ چھُ برابر أسۍ چھِ یی وَنان کہِ یہِ چھا کیٚنٛہہ گینٛگ حظ یہِ چھِ گینٛگ کیٚنٛہہ حظ کہِ اَتھ بالہِ وُچھ چھے ژےٚ اَتھ چھُ پیٹرول حظ منٛز مےٚ چھِ گژھان زَچہِ بَرِمٕژ منٛز کہِ ییٚمہِ کِنۍ یہِ ژھٮ۪تہٕ چھِ گژھان کِہیٖنۍ حظ کہِ اَگر یہِ ہیوٚر کُن گٔیے کٲنی کُن گٔیے یا بیٚیِس مَکانَس گٔیے دارِ کِنۍ گٔیے کہِ اَتہِ نیرِ ہا نہٕ کِہیٖنۍ حظ بہٕ چھُس لٔڑکِیَن دۄن کِتھ چھُ مےٚ تھوٚمُت کیٚنٛہہ چیٖز حظ أنِتھ اَتہِ کیٛاہ نیرِ ہا مےٚ مُکنَس حظ مےٚ کُس گورمٮ۪نٛٹ کَرِ ہا پَتہٕ مَدتھ حظ یہِ چھُ ضروٗری گورمٮ۪نٛٹَس اَتھ دِنۍ پُلیٖس حظ دِنۍ یِم دِنۍ اَتھ کَم سے کَم تَوَجوٗ یہِ دٔلیٖل کیٛاہ چھےٚ ہے گژھان چھُ گژھان کیٛاہ چھُ تقریٖباً آسہٕ سوادَس 2 رٲژ تہٕ مےٚ حظ چھُ ییٚتٮ۪تھ مہراج الدیٖن شیخ تہٕ أمۍ حظ کوٚر مےٚ فون دوٚپُن ہے بۄیلَر جلدی وَتھ سا تھوٚد تہٕ ژٕ نیر جلدی نٮ۪بَر تہٕ نار لوٚگ مےٚ دوٚپمَس کیٛاہ دٔلیٖل بہٕ حظ درٛاس نٮ۪بَر تہٕ یہِ چھُ وَنان مہراج الدیٖن چھِ وَنان پَشہِ پیٚٹھۍ آیہِ بال گۄڈٕ آیہِ اَکھ بال اَتھ اوس نار وَسان تِم چھِ ویلڈِنٛگ یِتھ کٔنۍ یوٗتاہ تِم ویلڈِنٛگ تِم ٹَمبرِ چھِ وۄتھان یِتھَے کٔنۍ آسہٕ اَمہِ منٛزٕ ٹَمبرِ وَسان پَتہٕ حظ آیہِ یہِ پَشہِ پٮ۪ٹھ آیہِ پَتہٕ یَتھ محمد الطاف نِس مکانَس اَتہِ اوس تِمَن لوٗم جام ترٲوِتھ تہِ چھُ اللہ تعالیٰ سٕنٛز مہربٲنی کہِ اَتھ ٲس یاو کَرِ آیہِ بال تُہۍ وٕچھو پٮ۪ٹھ کَنۍ وٕچھِو تُہۍ اَتہِ چھُ سورُے لوٗم جام دوٚدمُت Я бы не могу.